السلام علیکم، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو وارٕ وَتہِ۔ آز بَناوو أسۍ یَتھ ویٖڈیووَس منٛز دۄدٕ اَل، ییٚمہِ باپَتھ اَسہِ ییٚتٮ۪ن ڈوٗنۍ گوجہِ چھِ نِمژٕ تہٕ بیٚیہِ چھُ اَسہِ اَمہِ خٲطرٕ زامہٕ دۄد نیُمُت۔ بیٚیہِ کُس کُس چیٖز چھُ اَسہِ اَمہِ باپَتھ نیُمُت، سُہ تہِ ہاوہو تۄہہِ أسۍ یَتھ ویٖڈیووَس منٛز۔ گۄڈٕنٮ۪تھ چھو تۄہہِ یہِ دۄدٕ اَل گرٛٮ۪کناوٕنۍ، نَتہٕ ہیٚکِو تُہۍ یَتھ سِٹیٖم تہِ دِتھ توٚتام، یوٚتام نہٕ یہِ پوٗرٕ سیٚنہِ۔ تَمہِ پَتہٕ چھو تۄہہِ کٲم کَرٕنۍ، تَمہِ پَتہٕ چھُ کانٛہہ زٲویُل ڈُپٹہٕ اَنُن تہٕ یہِ دۄدٕ اَل چھِ تٔتھۍ منٛز تھاوٕنۍ تہٕ اَتھ چھُ یہِ سورُے آب نٮ۪بَر کَڑُن۔ راتَس چھِ یہِ تھاوٕنۍ بِلکُل تٔتھۍ منٛز کُنہِ اَویزان، تاکہِ اَتھ یُس تہِ مویِسچَر چھُ، سُہ نیرِ سورُے نٮ۪بَر۔ تَمہِ پَتہٕ آسہِ یہِ یَتھ کَنسِسٹَنسی منٛز آمٕژ تہٕ اَمہِ پَتہٕ کَرو أسۍ أتھۍ دۄدٕ اَلہِ، فِلحال گۄڈٕ کَرو أسۍ اَصٕل پٲٹھۍ مِکٕس اَتھٕ سۭتۍ تہٕ پَتہٕ ترٛاوو اَتھ وارٕ وارٕ، وارٕ وارٕ یِم اِنگرٛیٖڈیَنٛٹٕس، یِم زَن اَتھ ضوٚرَتھ چھِ پٮ۪وان۔ ییٚتٮ۪ن ترٛوو اَسہِ زامہٕ دۄد تہٕ أسۍ کَرو اَتھٕ سۭتۍ بِلکُل یہِ واریاہ مِکٕس۔ تُہۍ ہیٚکِو گٕلاوزَن ہُنٛد تہِ اِستعمال کٔرِتھ، تۄہہِ چھُو پانَس تام۔ اَسہِ چھُ ییٚتٮ۪ن اَتھُک اِستعمال کوٚرمُت۔ یہِ چھِ کَرٕنۍ پوٗرٕ اَصٕل پٲٹھۍ مِکٕس یِم سٲری چیٖز اَتھ سۭتۍ۔ یوٚتام أسۍ یہِ مِکٕس کَرو، توٚتام کٔرۍتو تُہۍ سٲنۍ چَنَل سَبَسکرٛایب، بیٚیہِ کٔرۍتو سون ویٖڈیو لایِک۔ اَمہِ پَتہٕ کَرو أسۍ کٲم، اَمہِ پَتہٕ ترٛوو اَسہِ اَتھ منٛز زیُر، یُس زَن ساروی کھۄتہٕ اِمپاٹَنٛٹ اِنگرٛیٖڈیَنٛٹ چھُ یَتھ ریسِپی ہُنٛد۔ زیُر ترٛٲیِو تُہۍ کانٹِٹی حِسابَے۔ پَتہٕ کَرو أسۍ یہِ اَصٕل پٲٹھۍ مِکٕس، تاکہِ یہِ زیُر یُس زَن چھُ، یہِ گژھِ اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ۔ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ تھوڑا نوٗن تہِ۔ تۄہہِ چھُو پنٛنہِ حِساب ترٛاوُن یا پنٛنہِ ٹیسٹہٕ حِساب چھُو ترٛاوُن۔ تہٕ اَسہِ چھِ ییٚتٮ۪ن ترٛٲومٕتۍ لۄکٕٹۍ لۄکٕٹۍ 2 چَمچہٕ نوٗن، تہٕ اَتھ اوس بِلکُل اَصٕل نوٗن گوٚمُت۔ پَتہٕ چھِ اَسہِ بیٚیہِ کوٚرمُت یہِ اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ ڈوٗنۍ گوجہِ، تُہۍ ہیٚکِو وٕچھِتھ، تہٕ کَرہون اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ مٔزیٖد ہیٚکِو تُہۍ اِستعمال کٔرِتھ کھوٗپرُک تہِ، تۄہہِ چھُو پانَس تام۔ ماہِ رمضانَس منٛز چھِ یہِ ریسِپی واریاہ زیادٕ ٹیسٹی آسان تہٕ واریاہ اَصٕل ٹیسٹ چھُ اَتھ یِوان کھٮ۪نَس سحرنَس۔ یہِ گوٚو اَمیُک فاینَل لُک۔ مےٚ چھِ اُمید تۄہہِ آسِوٕ ویٖڈیو پَسنٛد آمُت۔ ویٖڈیو کٔرِو لایِک، بیٚیہِ کٔرِو چَنَل سَبَسکرٛایب۔ السلام علیکم۔